السلام علیکم ڈیئر اسٹوڈنٹس آف کلاس سکس گرلز ہائی اسکول کلم آباد. پیارے بچوں, آج پرو أسۍ ٹی ونُک اَکھ نیکسٹ یوٗنِٹ چیپٹر نمبر 14, یَتھ ناو چھُ واٹر. یہِ چھُ پیج نمبر 138 پٮ۪ٹھ. سو پیارے بچو, یُس یہِ واٹر چھُ, چوٗنٛکہِ واٹر چھُو تۄہہِ پاے, واٹر چھِ وَنان اُردو پٲٹھۍ پانی, کٲشِر پٲٹھۍ چھِ أسۍ وَنان آب, اور ہِندی پٲٹھۍ چھِ أسۍ وَنان جَل. ٹھیٖک, یُس یہِ واٹر چھُ آسان, یہِ چھُ اَکھ اٮ۪سٮ۪نشَل رُکایَرمٮ۪نٛٹ أکِس لِوِنٛگ آرگنِزم سٕنٛز, اور یہِ چھُ بیسِک نیسَسِٹی آسان واٹر. یہِ چھُ سیکَنٛڈ بیسِک نیسَسِٹی. یِتھ پٲٹھۍ گۄڈنِچ بیسِک نیسَسِٹی چھِ اِیَر, یہِ چھُ اِیَر چھُ یِوان نمبر وَنَس پٮ۪ٹھ, تِکیٛازِ وِدآوُٹ اِیَر أسۍ ہٮ۪کو نہٕ مِنٹَس تہِ زِنٛدٕ روٗزِتھ کیٚنٛہہ. ٹھیٖک, اَیرٕ پَتہٕ چھِ یِوان دوٚیِم واٹَر, ترٛیٚیِم چھِ یِوان فُڈ, ژوٗرِم چھِ یِوان پَتہٕ شَلٹَر. یِم چھِ ژور بیسِک نیسَسِٹیٖز آسان. گۄڈنیُک گوٚو اِیَر, دوٚیِم گوٚو واٹَر, ترٛیٚیِم گوٚو فُڈ, اور ژوٗرِم گوٚو شَلٹَر. گویا کہِ واٹَر چھُ اَکھ بیسِک نیسَسِٹی. پرٛٮ۪تھ کٲنٛسہِ لِوِنٛگ آرگنِزم سٕنٛز چھِ اَکھ بیسِک نیسَسِٹی واٹَر. تہٕ یُس یہِ لیسَن چھُ اَسہِ پَرُن, اَتھ لیسنَس منٛز چھِ اَسہِ پَرٕنۍ واٹرَس مُتعلِق, واٹَر یوٗزِز کیٛاہ چھِ, کَتھ کَتھ جایہِ چھِ أسۍ یہِ واٹَر یوٗز کَران, اَسہِ کَتہِ چھُ واٹَر میلان, گوٚو سورسِز آف واٹَر, کَپٲرۍ کٕمو کٕمو جایو پٮ۪ٹھ چھِ أسۍ واٹَر یوٗز کَران, واٹَر کَمہِ خٲطرٕ چھِ أسۍ اِستعمال کَران, واٹَر سایکَل کیٛاہ گوٚو. ٹھیٖک, واٹَر باڈیٖز کیٛاہ گٔے, یِم سارے اِمپاٹَنٛٹ ٹٔرمٕز چھِ اَسہِ یَتھ لیسنَس منٛز ہیٚچھِ. سو پیارے بَچو, گۄڈنٮ۪تھٕے یُس اَتھ منٛز کی اِمپاٹَنٛٹ ٹٔرمٕز چھِ, کی ٹٔرمٕز چھِ, تِم چھِ پٮ۪ٹھ کَنۍ ڈَبَس منٛز لیکھِتھ. گۄڈٕ چھِ لیکھِتھ سٮ۪لایِن, سٮ۪لایِن, سٮ۪لایِن گوٚو نُن آب. ٹھیٖک, اوشَن واٹَر یَتھ أسۍ وَنو. اِواپریشَن, اِواپریشَن تہِ چھُ تۄہہِ پَتہ, اِواپریشَن گوٚو ییٚلہِ أسۍ واٹرَس ہیٖٹ چھُ کَران, اَتھ چھِ بَنان ویپٲرٕس. ییٚلہِ أسۍ واٹرَس کیٛاہ کَرو, ہیٖٹ کَرون واٹَر, اَتھ واٹَر یہِ چھِ گژھان چینٛج اِنٹوٗ ویپٲرٕس, یہِ چھِ گژھان چینٛج اِنٹوٗ گیس. تَتھ پرٛاسٮ۪س چھِ أسۍ وَنان اِواپریشَن. بیٛاکھ گٔے ٹرٛانسپایریشَن, ٹرٛانسپایریشَن ٹٔرٕم گٔے یِم پٕلانٛٹٕز آسان چھِ, پٕلانٛٹٕز چھُ آب کَران ایبزارٕو فرٛام روٗٹٕس, روٗٹو ذٔریعہِ چھِ کَران آب ایبزارٕو سویلہِ منٛز, پَتہٕ چھُ سُہ آب کھَسان سِٹیمَس منٛز, سِٹیم پٮ۪ٹھ چھُ واتان برٛانٛچَن منٛز, برٛانٛچو پٮ۪ٹھ چھُ واتان لیٖوزَن منٛز, اور لیٖوزو منٛز چھِ لۄکٕٹۍ لۄکٕٹۍ پورٕس چھِ آسان لیٖوزَن, تِمَن چھِ أسۍ وَنان سِٹومیٹا. تِمو سِٹومیٹو ذٔریعہِ چھِ یہِ آب لاس گژھان پٕلانٛٹ منٛز. گوٚو موٗلو کِنۍ چھِ آب کھالان اور پَنہٕ ؤتھرو کِنۍ چھِ آب لاس کَران. تَتھ پرٛاسٮ۪س چھِ أسۍ وَنان ٹرٛانسپایریشَن. لاس آف واٹَر فرٛام لیٖوٕز اِز کالڈ ٹرٛانسپایریشَن. بیٛاکھ گوٚو کَنزَرویشَن, کَنزَرویشَن گوٚو بَچاوُن. أسۍ کِتھ پٲٹھۍ ہٮ۪کو پَنُن واٹَر باڈیٖز بَچٲیِتھ, ٹھیٖک, أسۍ کِتھ پٲٹھۍ ہٮ۪کو واٹَر کَنزٔرٕو کٔرِتھ, تہٕ تِم مٮ۪تھَڈٕز تہِ چھِ أسۍ یَتھ لیسنَس منٛز ہیٚچھِنۍ. ہارویسٹِنٛگ, ہارویسٹِنٛگ مطلب گوٚو اَسہِ چھُ رین واٹَر آسان, یہِ کِتھ پٲٹھۍ بَچاوو أسۍ, اَمہِ خٲطرٕ چھِ پِٹ پٮ۪وان کھنُن, دۄب پٮ۪وان کھنُن, پَتہٕ چھِ أسۍ رین واٹَر کَران سیو اَتھ پِٹَس منٛز, تمہِ پَتہٕ چھِ أسۍ یوٗز کَران, چاہے اِرِگریشَن خٲطرٕ کَروا یوٗز, ڈرٛنٛکِنٛگ واٹَر خٲطرٕ کَروا یوٗز, یا بیٚیہِ کُنہِ خٲطرٕ کَروا یوٗز, تَتھ چھِ أسۍ وَنان ہارویسٹِنٛگ آف واٹَر. سو أسۍ پَرو گۄڈنیُک پیراگرٛاف, پیراگرٛافَس پٮ۪ٹھ کیٛاہ چھُ لیکھِتھ. واٹَر اِز دَ موسٹ وَنڈَرفُل گِفٹ فرٛام نیچَر. دَپان یہِ چھُ اَکھ بہتریٖن اللہ تعالیٰ سُنٛد اَکھ تحفہٕ, اَکھ گِفٹ اَکھ. تُہۍ وٕچھِو, اگر نہٕ واٹَر آسہِ ہے کیٚنٛہہ, تیٚلہِ کیٛاہ آسہِ ہے, کوتاہ مٔکریار آسہِ ہے. ٹھیٖک, اِنسان ہیٚکہِ ہے نہٕ سرٛان کٔرِتھ کیٚنٛہہ, پَلو ہٮ۪کو نہٕ چھٔلِتھ کیٚنٛہہ, چٮ۪نہٕ خٲطرٕ آسہِ ہے نہٕ ترٛیش کیٚنٛہہ, پٕلانٛٹٕز آسہِ ہے نہٕ آب کیٚنٛہہ, پٕلانٛٹٕز ہۄکھان. ییٚلہِ پٕلانٛٹٕز ہۄکھان, اَسہِ میلے نہٕ فُڈٕے کیٚنٛہہ. اوٚوَر آل وَنو أسۍ, یہِ چھُ اَکھ بہتریٖن تحفہٕ اَکھ اللہ تعالیٰ سٕنٛدِ طرفہٕ. اَسہِ پَزِ آبٕچ قدٕر کَرٕنۍ. اِٹ سَپوٹٕز لایف آن أرٕتھ, اَمی سۭتۍ چھِ أرتھَس پٮ۪ٹھ لایف. اگر نہٕ واٹَر آسہِ ہے کیٚنٛہہ, تیٚلہِ آسہِ ہے نہٕ أرتھَس پٮ۪ٹھ لایف پاسِبٕل کیٚنٛہہ. یِتھ پٲٹھۍ باقٕیَن پٕلینٮ۪ٹَن پٮ۪ٹھ چھُنہٕ واٹَر کیٚنٛہہ,
اگر باقیَن پٕلینیٚٹَن پٮ۪ٹھ واٹَر آسہِ ہے اِیَر آسہِ ہے سویِل آسہِ ہے تیٚلہِ آسہِ ہے تَتہِ تہِ لایِف مگر أرٕتھ چھِ اونلی پٕلینیٚٹ یَتھ پٮ۪ٹھ لایِف پاسِبٕل چھُ یَتھ پٮ۪ٹھ لِوِنٛگ آرگنِزمٕز روزان چھِ تِکیٛازِ اَتہِ چھُ واٹَر تِکیٛازِ أرتھَس پٮ۪ٹھ چھُ اَکھ واٹَر لایِف اِز اِمپاسِبٕل وِدآوُٹ واٹَر دَپان واٹَر بغٲر چھِنہٕ أکِس اَکھ زِندگی پاسِبٕل کیٚنٛہہ چاہے سُہ لِوِنٛگ آرگنِزٕم یُس تہِ آسہِ سُہ ہیٚکہِ نہٕ واٹَر بغٲر زِندٕ روٗزِتھ کیٚنٛہہ لِوِنٛگ تھِنٛگٕز کین سٔروایِو وِد آوُٹ فُڈ فار ویٖکٕس بَٹ ناٹ وِد آوُٹ واٹَر دَپان لِوِنٛگ تھِنٛگٕز ہٮ۪کَن فُڈ بغٲر واریاہَن ہَفتَن تہِ زِندٕ روٗزِتھ مگر واٹَر بغٲر ہٮ۪کَن زِندٕ روٗزِتھ کیٚنٛہہ دِس شوز دَ اِمپاٹَنٕس آف واٹَر فار لِوِنٛگ تہٕ اَمہِ سۭتۍ چھِ اَسہِ تَران فِکرِ کہِ واٹَر کوٗتاہ اِمپاٹَنٛٹ چھِ لِوِنٛگ بیٖنٛگَن خٲطرٕ واٹَر اِز این اٮ۪سٮ۪نشَل رُکایَرمٮ۪نٛٹ فار آل لایِف دَپان پرٛٮ۪تھ کُنہِ لِوِنٛگ آرگنِزمَس خٲطرٕ چھُ واٹَر اَکھ ضٔروٗری رُکایَرمٮ۪نٛٹ ضٔروٗری وی ٹوٗ رُکایَر اِٹ فار ڈیلی لایف ایٚکٹِوِٹیٖز دَپان أسۍ تہِ چھِ واٹَر کَران پنٛنیو ڈیلی لایف ایٚکٹِوِٹیٖزَن منٛز یوٗز سَپوز فار سَم ریٖزَن اِز یُوَر فیملی گیٹٕز اونلی وَن بِکٮ۪ٹ آف واٹَر ایٚوری ڈے فار اےٚ ویٖک اِمیجِن وَٹ وُڈ ہٮ۪پَن دَپان اگر تُہۍ گٮ۪س کٔرِو کہِ اگر سانہِ فیملی اَکھ بالٹیٖن آب میلہِ أکِس ہَفتَس خٲطرٕ اگر أکِس فیملی أکِس ہَفتَس خٲطرٕ اَکُے آب بالٹیٖن میلہِ کیٛاہ گژھِ تَتھ آب بالٹیٖنَس کۭتیاہ چٮ۪ن سرٛان کۭتیاہ کَرَن پَلو کۭتیاہ چھَلَن ٹیٹ ما دَپان کیٛاہ گژھِ وُڈ یوٗ ایبٕل ٹُو کُک کٕلیٖن یوٗٹٮ۪نسٮ۪لٕز دَپان تُہۍ ہیٚکِوا تیٚلہِ أکۍ بالٹیٖن سۭتۍ سُہ رٔنِتھ ہیٚکِوا تُہۍ پَنُن غذا پَنٕنۍ بانہٕ ہیٚکِوا تُہۍ چھٔلِتھ کٕلیٖن یوٗٹٮ۪نسٮ۪لٕز مطلب گوٚو تُہۍ ہیٚکِوا پَنٕنۍ بانہٕ چھٔلِتھ پَنٕنۍ کَلودٕز ہیٚکِوا تُہۍ چھٔلِتھ یا باتھ ہیٚکِوا تُہۍ چھٔلِتھ أکۍ آب بالٹیٖن سۭتۍ پاسِبٕل کیٚنٛہہ کہِ ییٖژاہ کامہِ ہٮ۪کو أسۍ کٔرِتھ وَٹ آر دَ اَدَر ایٚکٹِوِٹیٖز یوٗ وُڈ ناٹ ایبٕل ٹُو ڈوٗ وُڈ یوٗ ہٮ۪پَن اِف وُڈ ڈوٗ ناٹ ہیو أنی اٮ۪سٮ۪س آف واٹَر اٮ۪سٮ۪س ٹُو واٹَر فار اےٚ لانٛگ پیٖرِیَڈ آف ٹایم دَپان واٹَر بغٲر ہٮ۪کو نہٕ أسۍ واریاہَس ٹایمَس زِندٕ روٗزِتھ کیٚنٛہہ کیٛازِ واٹَر چھِ اَکھ بیسِک نٮ۪سَسِٹی اٮ۪پاٹ فرٛام ڈرٛنٛکِنٛگ آب چٮ۪نہٕ بغٲر چھِ واریاہَن ایٚکٹِوِٹیٖزَن منٛز أسۍ آب اِستعمال کَران سَپوز ییٚتٮ۪تھ چھُ سُے أسۍ چھِ پَلو چھَلان یِم جایہِ یا کرٛیٚیہِ سۭتۍ چھِ آب کھالان یہِ حظ چھِ یِپٲرۍ پنٛنٮ۪ن وارٮ۪ن سَگ تہِ ترٛاوان یہِ حظ چھِ رَننہٕ خٲطرٕ تہِ اِستعمال گژھان یہِ حظ چھِ سرٛانہٕ خٲطرٕ تہِ اِستعمال گژھان گوٚو واریاہو کامیو خٲطرٕ چھِ أسۍ آب اِستعمال کَران گوٚو أکِس دۄہَس منٛز کوٗتاہ آب چھِ أسۍ اِستعمال کَران یَتھ نہٕ کانٛہہ شُمارہ چھُ کیٚنٛہہ ہَو مَچ واٹَر ڈوٗ وی یوٗز دَپان أسۍ کوٗتاہ واٹَر چھِ یوٗز کَران تہٕ کَمہِ کامہِ خٲطرٕ چھِ أسۍ واٹَر یوٗز کَران سَپوز ییٚتٮ۪تھ چھُ ہٲیِتھ ہَو مَچ واٹَر ڈوٗ وی یوٗز أسۍ کوٗتاہ واٹَر چھِ اِستعمال کَران یِمَن ایٚکٹِوِٹیٖزَن خٲطرٕ چھِ أسۍ واٹَر اِستعمال کَران ڈے باے ڈے سَپوز ایٚکٹِوِٹی چھِ ڈرٛنٛکِنٛگ چٮ۪نہٕ خٲطرٕ چھِ أسۍ آب اِستعمال کَران برٛشِنٛگ ٹھیٖک دَنٛد صاف کَرنہٕ خٲطرٕ باتھِنٛگ گوٚو سرٛان کَرنہٕ خٲطرٕ واشِنٛگ یوٗٹٮ۪نسٮ۪لٕز گٔے پَل بانہٕ چھَلنہٕ خٲطرٕ واشِنٛگ کَلودٕز گٔے پَلو چھَلنہٕ خٲطرٕ ٹایلیٹٕز ٹایلیٹ صاف کَرنہٕ خٲطرٕ کٕلیٖنِنٛگ فٕلور گوٚو پَنُن گَرٕ صاف تھاونہٕ خٲطرٕ أنی اَدَر بیٚیہِ تہِ کانٛہہ سَپوز أسۍ چھِ گَرِ گٲڑۍ چھَلان اَمہِ سۭتۍ یا پارکہِ چھِ أسۍ آب دِوان یا پنٛنہِ وارِ چھِ أسۍ آب ترٛاوان اِرِگریشَن چھِ أسۍ کَران دَپان پَتہٕ وٕچھو أسۍ اَکھ فیملی کۭژاہ چھِ آب کَران اِستعمال کٔژ لیٖٹَر چھِ کَران آب اِستعمال پَتہٕ وٕچھو أسۍ گامَس منٛز کوٗتاہ آب چھُ اِستعمال گژھان گوٚو اَتھ چھُنہٕ کانٛہہ حِساب کوٗتاہ آب چھِ أسۍ اِستعمال کَران ٹھیٖک یا أسۍ وٕچھو کہِ اِنڈَسٹِرٛی منٛز کوٗتاہ آب چھُ اِستعمال گژھان ٹھیٖک یا أسۍ چھِ گَرِ کَران کٲم یِم فُڈ آیٹَمٕز چھِ آسان تِم چھِ أسۍ کٕلیٖن کَران سَپوز رایِس آسہِ کٕلیٖن کَرُن پَلسِز آسَن وِجِٹیبلٕز آسَن فرٛوٗٹٕس آسَن تَتہِ تہِ چھِ أسۍ آب اِستعمال کَران گوٚو یا کہِ أسۍ چھِ آب پرٛٮ۪تھ جایہِ اِستعمال کَران اِوٕن کہِ بِجلی چھِ أسۍ آبَس پٮ۪ٹھ بَناوان پاوَر تہِ چھِ أسۍ آبسٕے پٮ۪ٹھ بَناوان ٹھیٖک اوٚوَر آل وَنو أسۍ کہِ واٹَر اِز یوٗزٕڈ فار مٔنی پٔرپوزِز اِن اَوَر ہومٕز اِن اَوَر آفِسِز اِن سکوٗلٕز اِن کالیجِز اِن یوٗنیورسِٹیٖز اِن اِنڈَسٹرٛیٖز اِن آٹوموبایلٕز اِن فیکٹرٛیٖز اِن مِلٕز ایٚوری وِیَر وی یوٗز واٹَر سو وَٹ فرٛام وی گیٹ واٹَر یہِ آب کَتہِ چھِ أسۍ اَنان تہٕ اِنشاء اللہ یہِ لیسَن پَرو أسۍ یہِ ٹاپِک پَرو أسۍ نٮ۪کٕسٹ ویٖڈیوَس منٛز وَٹ فرٛام وی گیٹ واٹَر أزکِس ویٖڈیوَس منٛز تھٲیِو تُہۍ یاد وَٹ آر دَ ڈِفرَنٛٹ یوٗزِز آف واٹَر وَٹ آر دَ ڈِفرَنٛٹ یوٗزِز آف واٹَر گوٚو دَ ڈِفرَنٛٹ یوٗزِز آف واٹَر آر واٹَر یوٗزٕڈ فار ڈرٛنٛکِنٛگ برٛشِنٛگ باتھِنٛگ واشِنٛگ یوٗٹٮ۪نسٮ۪لٕز واشِنٛگ کٕلودٕز واشِنٛگ ٹایلیٹٕز
کٕلیٖنِنٛگ فٕلورٕز فار اِرِگریشَن فار جَنریشَن آف اٮ۪لیکٹِرٛسِٹی اینٛڈ اَدَر ایٚکٹِوِٹیٖز.